ٹاٹھیو بچو، السلام علیکم۔ ٲٹھمہِ جمٲژ ہٕنٛدۍ بچہٕ کڑان پنٕنۍ کِتاب۔ یہِ چھِ ٲٹھمہِ جمٲژ ہٕنٛدٮ۪ن بچن ہٕنٛدِ خٲطرٕ کشمیٖری کِتاب۔ یِم چھِس لیکھُن پننِس ہیڈ ماشٹر صٲبس، لیکھِو سُے درخواست، مےٚ کر سا ژٕ سکوٗلس منٛز فیٖس معاف۔ اَسہِ چھِ کرٕنۍ پننِس ہیڈ ماشٹر صٲبس گُزٲرِش۔ ہیڈ ماشٹر صاحبس لیکھِو درخواست، یتھ منٛز فیٖس معاف کرنٕچ گُزٲرِش آسہِ، یتھ منٛز فیٖس معاف کرنٕچ گُزٲرِش آسہِ پننِس ہیڈ ماشٹر صٲبس لیکھُن أکِس بچہٕ سٕنٛدِ طرفہٕ۔ بچہٕ لیکھِ پننہِ طرفہٕ، بخدمت جناب ہیڈ ماشٹر صاحب، گورنمنٹ بوایز ہاے سکوٗل ہانگا چھِ، جناب عالی، بہٕ حظ چھُس تُہنٛدِس سکوٗلس منٛز ٲٹھمہِ جمٲژ پران۔ دپان، یہِ بچہٕ چھِ لیکھان پننِس ہیڈ ماشٹر صٲبس، بہٕ چھُس تُہنٛدِس سکوٗلس منٛز ٲٹھمہِ جمٲژ پران۔ میون تعلیٖمہِ ہُنٛد سفر روٗد وٕنیُک تام شاندار۔ دَپان، میٛانہِ تعلیٖمہِ ہُنٛد سفر روٗد وٕنیُک تام بَڑٕ اَصٕل، شاندار گوٚو اَصٕل۔ پٔتمہِ ؤری یہِ چھَم گۄڈٕنِچ پُزِشَن آمٕژ۔ دَپان، پٔتمہِ ؤری ہسا چھَم گۄڈٕنِچی پُزِشَن آمٕژ۔ مگر مٲلۍ سٕنٛز غریٖبی تہٕ سفید پوشی کِنۍ ہیوٚکُم نہٕ وٕنہِ تام فیٖس ادا کٔرِتھ۔ دَپان، مول ہسا اوسُم اَکھ غریٖب شخص، أمِس نہ سا اوس نہٕ کِہیٖنۍ، مےٚ ہیوٚک نہٕ وٕنیُک تام یہِ فیٖس ادا کٔرِتھ کِہیٖنۍ، بٔرِتھ ہیوٚکُم نہٕ یہِ فیٖس کِہیٖنۍ۔ میٛٲنِس مٲلِس چھَنہٕ کانٛہہ آمدٔنی۔ دَپان، میٛٲنِس مٲلِس نہ سا چھَنہٕ کانٛہہ آمدٔنی۔ آمدٔنی چھَنہٕ میٛٲنِس مٲلِس کانٛہہ۔ یَپٲرۍ کِنۍ چھُ عیال بار تہٕ سُہ چھُ نَرِ مٔزوٗر کٔرِتھ تَچھِ بَچھِ کَران۔ دَپان، سُہ ہسا چھُ یَپٲرۍ کِنۍ عیال بار، سُہ چھُ نَرِ مٔزوٗرِ پٮ۪ٹھَے تَچھِ بَتھ کَران۔ ہرگاہ مےٚ سکوٗلُک فیٖس آو نہٕ میون کَرنہٕ، میٛٲنۍ تعلیٖم پیٚیہِ اَڑٕ وَتے تہٕ میٛٲنۍ زِندگی گژھِ وَجار۔ تۄہہِ چھُو گُزٲرِش کَران زِ میون سکوٗلُک فیٖس کٔرِو تُہۍ معاف، یہِ آسہِ تُہٕنٛز بٔڑ مہربٲنی۔ دَپان، بہٕ ہسا چھُس کَران أمِس پنٛنِس ہیڈ ماشٹر صٲبَس گُزٲرِش، میون مول چھُ نَرِ مٔزوٗرِ پٮ۪ٹھ تَچھِ بَچھِ کَران، اگر نہٕ مےٚ فیٖس آو معاف کَرنہٕ کینٛہہ، میٛٲنۍ تعلیٖم روٗز اَڑٕ وَتے، تَوَے چھُسو بہٕ تۄہہِ کَران گُزٲرِش زِ میٛانہِ سکوٗلُک فیٖس کٔرِو معاف، نَتہٕ گژھِ میٛٲنۍ زِندگی خراب تہٕ برباد۔ باقٕے وَسَلام۔